آداب بچو، بہٕ چھُس تُہُنٛد کلاس ٹیٖچر انیل سر۔ یہِ چھُ کلاس 6 بیٹا، سبجکٹ ساینس، یَتھ منٛز چھِ پران أسۍ motion and the measurement of distances۔ گوٚو بیٹا، آز چھُ اَسہِ پَرُن پیج نمبر 103 پٮ۪ٹھ چھُ اَسہِ پَرُن ٹاپِک 10.6، اَتھ چھُ ناو measuring the length of a curved line۔ اگر وۄنۍ اَسہِ کانٛہہ کٔروٕڈ لاین آسہِ، یعنی کہِ سڑک چھِ ۂج یا کانٛہہ یہِ ہسا یہِ تار چھِ ۂج، أسۍ کِتھ پٲٹھۍ کرو اَمِچ لینگتھ، کِتھ پٲٹھۍ کرو میجر؟ وٕچھ أسۍ کیٛاہ کرو۔ We cannot measure the length of a curved line directly by using a meter scale۔ دَپان أسۍ ہٮ۪کو نہٕ یۄس زَن یہِ ۂج، یۄس زَن اَسہِ کٔروٕڈ لاین، کٔروٕڈ گٔے ۂج لٲن، یِتھ پٲٹھۍ یہِ کیٛاہ چھِ بَنٲیِتھ۔ اگر ۂج کانٛہہ تہِ لاین آسہِ، أسۍ ہٮ۪کو نہٕ اَمیُک میجرمنٹ ڈایریکٹلی کٔرِتھ کینٛہہ، أسۍ تھاوو اَتھ پٮ۪ٹھ سکیل، تِتھ پٲٹھۍ چَلہِ نہٕ یہِ کینٛہہ، اَمیُک میجرمنٹ نیرِ نہٕ تِتھ پٲٹھۍ کینٛہہ۔ We can use a thread to measure the length of a curved line۔ أسۍ ہٮ۪کو اَمہِ وقتہٕ استعمال کٔرِتھ اَکھ تھرٛیڈ۔ تھرٛیڈ گوٚو مطلب پَن۔ پَن کَرو استعمال تہٕ أسۍ ہٮ۪کو اَمہِ ۂجہِ لاینٕچ لینگتھ اَصٕل پٲٹھۍ کٔڑِتھ۔ کیٛازِ ہٮ۪کو کٔڑِتھ؟ کیٛازِ کہِ یُس زَن پَن چھُ، یہِ چھُ ہٮ۪کان آسٲنی سان یَپٲرۍ مرضی گژھِ تَپٲرۍ ہٮ۪کون یہِ پھیرنٲیِتھ۔ تہٕ تَمہِ پَتہٕ کِتھ پٲٹھۍ کَرو میجرمنٹ، سُہ پَرو أسۍ ایکٹیویٹی 4 منٛز۔ Use a thread to measure the length of a curved line۔ دَپان أسۍ کَرو یوٗز اَکھ تھرٛیڈ، پَن کَرو استعمال، تاکہِ أسۍ ہٮ۪کو کٔروٕڈ لاین، کٔروٕڈ لاین AB، ییٚتہِ چھِ AB line, A چھِ ییٚتہِ لیکھِتھ، یہِ چھِ پٮ۪ٹھ A ییٚتہِ سٹارٹ گژھان تہٕ ییٚتٮ۪تھ چھُس یہِ B۔ AB چھِ اَکھ کٔروٕڈ لاین، اَکھ ۂج لٲن چھِ اَکھ، چھِ ٹھیٖک، کِتابہِ پٮ۪ٹھ چھِ بَنٲیِتھ یہِ ۂج لاین اَکھ، اَسہِ چھِ اَمِچ لینگتھ کَڑٕنۍ۔ تہٕ أسۍ کِتھ پٲٹھۍ کَرو اَمِچ لینگتھ؟ أسۍ کَرو کٲم، ساروی برونٛہہ کَرو put a knot on the thread near one of its ends۔ ییٚتٮ۪تھ أسۍ سٹارٹ کوٚر، تَتہِ پٮ۪ٹھ تھاوو أسۍ اَتھ پَنَس ترٛاوو اَتھ گَنٛڈ اَکھ۔ کیٛاہ ترٛاوو؟ اَتھ پَنداے ترٛاوو أسۍ گَنٛڈ، ییٚتہِ پٮ۪ٹھ أسۍ سٹارٹ کَرو۔ Place this knot on the point A۔ For example، اَسہِ اگر ییٚتٮ۪تھ گَنٛڈ کوٚر، یہِ گَنٛڈ وول یُس زَن یہِ پویِنٹ چھُ، یہِ تھاوو کَتٮ۪تھ أسۍ؟ A یَس پٮ۪ٹھ۔ Now place a small portion of the thread along the line۔ پَتہٕ کَرو کٲم، پَتہٕ ترٛاوو وارٕ وارٕ لاین، ییٚتہِ پٮ۪ٹھ یوٚتام ترٛاوو اَکھ لٲن، یعنی کہِ ییٚتہِ سٹریٹ گژھِ آسٕنۍ۔ ییٚتہِ پٮ۪ٹھ یوٚتام گٔے بیٚیہِ سٹریٹ، ییٚتہِ پٮ۪ٹھ یوٚتام چھِ بیٚیہِ سٹریٹ، یہِ چھِ پَتہٕ سٹریٹ، یہِ چھِ پَتہٕ سٹریٹ، یعنی لۄکچہِ لۄکچہِ لٲنہٕ چھِ أسۍ بَناوان، یِم بالکل سیوٚد آسَن، سٹریٹ لٲن آسَن، أکِس پٮ۪ٹھ سٹریٹ، سٹریٹ، أکہِ ییٚتہِ پٮ۪ٹھ چھِ أکِس سٹریٹ لاین، چھِ حظ ٹھیٖک؟ پَتہٕ گوٚو ییٚتہِ پٮ۪ٹھ یوٚتام گٔے بیٚیہِ سٹریٹ لاین، وارٕ وٕچھزیو سٹریٹ لاین، یہِ تہِ چھِ ییٚتہِ پٮ۪ٹھ یوٚتام سٹریٹ لاین، لۄکٕٹ لۄکٕٹ زَن چھِ، یعنی اَکہِ کٔرٕو پٮ۪ٹھ بیٚکِس کٔروَس تام، یعنی اَکھ یُس زَن حجر چھُس، پَتہٕ بیٚکِس حجرَس تام چھِ یُس زَن سٹریٹ لاین چھِ، اوٚتُے یُتُے یُتُے پیوٗنٛت چھُ اَسہِ تھاوُن۔ کَرو أسۍ کٲم، تھاوو أسۍ پَن اَتٮ۪تھ تہٕ کَرو اَمِچ measurement. Place a small portion of the thread along the line, keeping it taut using، taut مطلب گوٚو صحیح طور، درست طور تھاوو أسۍ یہِ۔ Using your finger and thumb۔ پَتہٕ کَرو استعمال پَنٕنۍ فِنٛگر تہٕ تھمب، یعنی کہِ نٮ۪ٹھ تہٕ یہِ ہسا یہِ کَرو استعمال، بیٚیہِ کَرو پَنٕنۍ اوٚنٛگٕج۔ فار ایٚگزامپٕل، اگر یہِ سون پَن چھُ، أسۍ کَرو کٲم، یہِ یِتھ پٲٹھۍ نٮ۪ٹھ سۭتۍ، بیٚیہِ اوٚنٛگجہِ سۭتۍ، یِم اوٚنٛگجہِ سۭتۍ تہِ نٮ۪ٹھ سۭتۍ تھاوو یہِ دَبٲیِتھ، کَرو یِتھ پٲٹھۍ میجرمنٹ۔ چھا ٹھیٖک؟ یِتھَے پٲٹھۍ کَرو أسۍ ییٚتہِ پٮ۪ٹھ یوٚتام بیٚیہِ یہِ میجرمنٹ، أڑہَن أڑہَن پیوٗنٛت پیوٗنٛت، تاکہِ اَتھ منٛز پیٚیہِ نہٕ حجر وجر کینٛہہ۔ چھا سا ٹھیٖک؟ أڑہَن أڑہَن کَرو أسۍ میجر ییٚتہِ پٮ۪ٹھ اَکہِ پویِنٹ پٮ۪ٹھ بیٚکِس پویِنٹَس تام۔ پَتہٕ کیٛاہ کَرو کٲم أسۍ؟ Using the other hand, stretch a little more portion of the thread along the curved line۔ یعنی کہِ اَکہِ سایڈٕ کَرو تھپھ، پَتہٕ بیٚکہِ سایڈٕ لَمو توٚتام، یوٚتام یَتھ أسۍ یہِ لٲن آسہِ سٹریٹ، ترٛاوو، وٕچھو کوٚتام آو یہِ، تھاوو تَتٮ۪تھ نِشان بیٚیہِ، بیٚکہِ اَتھٕ سۭتۍ۔ Go on repeating this process till the other end B of the curved line is reached۔ أسۍ پَکناوو یہِ پرٛاسٮ۪س لگاتار پَکان پَکان، یوٚتام نہٕ أسۍ پویِنٹ B یَس تام واتو۔ Make a mark on the thread where it touches the end B۔ تہٕ أسۍ وٕچھو کہِ B یَس تام، یعنی کہِ A یَس پٮ۪ٹھ چھُنہ گنٛڈ، پَن چھُ اَسہِ أتنَس ترٛاوُن، پَتہٕ چھُ اَسہِ وٕچھُن بیٚیہِ رَژھا رَژھا پَکناو پَنُن پَن، پَن چھُنہٕ اَسہِ پَکناوُن سۭتۍ سۭتۍ کِہیٖنۍ۔ پَن یُس زَن چھُ، یہِ چھُنہٕ ژَٹُن اَسہِ کِہیٖنۍ، پَن چھُ تھاوُن أکِس جایہِ۔ ییٚتٮ۪تھ تھوٚو اَسہِ A یَس پٮ۪ٹھ تھوٚو، پَتہٕ نِیو اَسہِ پَن رَژھا رَژھا رَژھا، یُس زَن پَن گۄڈٕ منٛز پَکان پَکان واتو أسۍ کوٚتام؟ B یَس تام۔ پَتہٕ B یَس پٮ۪ٹھ تھاوو أسۍ پَن گۄڈٕ منٛز کوٚتام پَن نیوٗ اَسہِ، ترٛاوو تَتٮ۪تھ أسۍ نِشان۔ بیٛاکھ گنٛڈ ترٛاووس یا کُنہِ اِنک سۭتۍ ترٛاووس نِشان۔ Now stretch the thread along a meter scale۔ اَمہِ پَتہٕ کَرو کٲم، یُس زَن اَسہِ یہِ پَن چھُ، ییٚمِچ میجرمنٹ گژھِ ییٚمہِ کٔروٕڈ لاینہِ ہٕنٛز A پٮ۪ٹھ B یَس تام، یُس زَن پَن چھُ، تُلُن یہِ پَن، تھاوُن أکِس سکیل پٮ۪ٹھ۔ اگر اَسہِ نِش لۄکٕٹ سکیل چھِ، یعنی کہِ فار ایٚگزامپٕل، اگر مےٚ نِش یہِ لۄکٕٹ سکیل چھِ 15 سینٹی میٖٹر، چھا ٹھیٖک؟ یَتھ چھِ 515 یُس زَن چھُ، اَتھ چھُ اَکہِ سایڈَس گنٛڈ کوٚرمُت، اے یَس پٮ۪ٹھ چھِ سُہ ٹھیٖک۔ یہِ تھاوو أسۍ کَتٮ۪تھ؟ زیٖروَس پٮ۪ٹھ، مےٚ چھُ ووٚنمُت راتھ تہِ۔ زیٖروَس پٮ۪ٹھ وٕچھو پَتہٕ کوٚت تام، یوٚت تام گوٚو یہِ اَکھ، فرضاً بہٕ مانو یوٚت تام، یوٚت تام 15س تام گوٚو یہِ اَکھ، گوٚو 15 سیٚنٹی میٖٹر، چھِ حظ ٹھیٖک؟ پَتہٕ کَرو کٲم، یُس زَن نِشان چھُ، اَمہِ پَکو برٛونٛہہ کُن، وٕچھو کہِ ٹوٹَل کۭژاہ آیہِ۔ فار ایٚگزامپٕل، سٲنۍ یُس زَن یہِ 15 چھُ، ییٚتہِ أسۍ نِشان ترٛوو، سُہ ہسا آو یوٚت تام، کوٚت تام؟ فار ایٚگزامپٕل، سُہ ہسا آو 8س تام۔ گۄڈٕ گوٚو 15 تہٕ بیٚیہِ گوٚو 8، کوٗتاہ گوٚو؟ 23 سیٚنٹی میٖٹر۔ تَمیُک مطلب گوٚو، یُس زَن یہِ سٲنۍ لایِن چھِ، یہِ کٔژ سیٚنٹی میٖٹر آسہِ تیٚلہِ؟ 23 centimeter. Now, stretch the thread along a meter scale، یِتھ پٲٹھۍ مےٚ ہووُ تۄہہِ۔ Measure the length between the knot in the beginning and the final mark on the thread. تہٕ یِتھ پٲٹھۍ مےٚ پَن ہوو، ییٚلہِ تھاوو سِکیل پٮ۪ٹھ، وٕچھو کہِ سِکیل پٮ۪ٹھ، گنٛڈٕ پٮ۪ٹھ اوٚت نِشانَس تام، یعنی اے پٮ۪ٹھ بی یَس تام یُس زَن چھُ، یہِ کوٗتاہ آو۔ This gives the length of a curved line AB. اَمہِ سۭتۍ لَگہِ اَسہِ اَمہِ لٲنہِ ہُنٛد، یُس زَن اے تہٕ بی یَس تام یُس زَن لایِن چھِ، یُس زَن کٔروٕڈ لایِن چھِ، اَمِچ لینٛگتھ ٹوٹل زیچھر کوٗتاہ چھِ، سُہ لَگہِ اَسہِ پَے۔ We see that we need a lot of care to ensure that we are measuring distances and lengths correctly. دَپان، اَسہِ پَزِ بَڑٕ، یہِ ہسا یہِ، ہُشیار روزُن تہٕ یہِ پنٛنہِ جایہِ اُمید تھاوٕنۍ کہِ اَسہِ یُس زَن میجَر کَرو أسۍ ڈِسٹَنس تہٕ لینٛگتھ، یہِ گژھِ آسٕنۍ بَڑٕ کۄرٮ۪کٹ، یہِ گژھِ نہٕ غلط آسٕنۍ کِہیٖنۍ۔ And we need some standard units. بیٚیہِ چھِ اَسہِ ضوٚرَتھ کینٛہہ سٹینڈارڈ یوٗنِٹٕس، یعنی کہِ یُس زَن یہِ سکیل چھِ، یَتھ منٛز چھِ، یہِ ہسا یہِ، گوٚبریا، یوٗنِٹ کیٛاہ چھِ اَتھ؟ سیٚنٹی میٖٹر چھِنہ؟ یہِ کیٛاہ آسہِ لیٖکھِتھ سیٚنٹی میٖٹر پٮ۪ٹھ کَنۍ؟ یُس زَن یہِ آسان پٮ۪ٹھِم سایڈ چھُ، یہِ گوٚو سیٚنٹی میٖٹر، بۄنِم گوٚو آنٛچہِ حِساب، چھِ حظ ٹھیٖک؟ یہِ سیٚنٹی میٖٹر سکیل عام طور آسان چھُ لیٖکھِتھ، مگر یَتھ چھُنہٕ لیٖکھِتھ یہِ کِہیٖنۍ۔ پٮ۪ٹھِم سایڈ گوٚو یَتھ لۄکُٹ لۄکُٹ لیٖکھِتھ 15س تام، یہِ گوٚو سیٚنٹی میٖٹر۔ پَتہٕ چھُ بۄنِم سایڈ یُس زَن چھُ، یہِ کیٛاہ یِم کھُلہٕ کھُلہٕ لٲن چھِ، یہِ کیٛاہ سا گوٚو آنٛچہِ حِساب، چھِ سا ٹھیٖک؟ اچھا۔ With which we measure these distances and can convey our results to others. تہٕ پَتہٕ ہٮ۪کو أسۍ پَنٕنۍ رِزَلٹ ؤنِتھ باقیَن، یعنی کہِ یُس زَن لینٛگتھ چھِ اَمہِ، یہِ ہسا یہِ، کٔروٕڈ لٲنہِ ہٕنٛز، یہِ لینٛگتھ اے پٮ۪ٹھ بی یَس تام کۭژاہ درٛاے، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ پنٛنِس ٹیٖچرَس یا بیٚکِس پنٛنِس فرٛٮ۪نٛڈَس، دوستَس کہِ اَمِچ لینٛگتھ کۭژاہ چھِ۔ پَتہٕ چھُ گوٚبرا اَسہِ 10.7 نوٚو ٹاپِک۔ Activity 5. Think of some objects you have seen recently. دَپان، تُہۍ سوٗنٛچِو کینٛژَن چیٖزَن ہُنٛد ناو یِم تۄہہِ حال حالٕے وٕچھِو۔ حال حالٕے مطلب گوٚو 2 دۄہ برونٛہہ، 3 دۄہ برونٛہہ یا 4 دۄہ برونٛہہ، ہفتہٕ برونٛہہ وٕچھِو تۄہہِ۔ List them in table 10.4A. پَتہٕ چھِ تِم 10.4A یَس منٛز لِسٹ کَرٕنۍ، لیکھٕنۍ۔ اے سکوٗل بیگ، لیکھُن سکوٗل بیگ، اے ماسکِٹو، اَکھ موٚہ، اے ٹیبٕل، اَکھ table, people sitting on the desks, people چھِ بِہِتھ ڈیسکَن پٮ۪ٹھ، پیٖپٕل موٗوِنٛگ ایباوُٹ، پیٖپٕل چھِ نَژان، لوٗکھ چھِ نَژان اورٕ یور، may be a butterfly, butterfly ٲسِو تۄہہِ آسیو وٕچھمُت، بَٹَرفلاے ہیٚکِو تُہۍ وٕچھِتھ، بَٹَرفلاے گٔے، پَنہٕ پوٚپُر وٕچھِو، ڈاگ وٕچھِو، کَو، گاو وٕچھِو، your hands, تُہٕنٛدۍ اَتھٕ، اے سمال بیبی، لۄکُٹ بَچہٕ وٕچھُن تۄہہِ، اے فِش اِن واٹَر، آبَس منٛز وٕچھُن تۄہہِ گاڈ، اے ہاوُس، اَکھ مکان، اے فیکٹری، اَکھ فیکٹری، کارخان، اَکھ کٔنۍ، اے سٹون، اے ہارس، اَکھ گُر، اے بال، اَکھ بال وٕچھِو، اے بیٹ وٕچھِو، اے موٗوِنٛگ ٹرین وٕچھِو تۄہہِ، اے سِوِنٛگ مِشیٖن، پَلو سُونٕچ مِشیٖن وٕچھِو، اے وال کلاک وٕچھِو، یُس زَن کلاک گٔر آسان چھِ دِوارَس پٮ۪ٹھ، یا ہینٛڈٕس آف اے کلاک، یا گَرِ ہِنٛدۍ یُس زَن یِم سٕژنہِ آسان چھِ، تَتھ چھِ وَنان hands. Make your list as large as you can. تُہۍ ہیٚکِو پَنُن لِسٹ یوٗتاہ مرضی گژھِ، تیوٗتاہ ہیٚکِو تُہۍ بوٚڑ بَنٲیِتھ، یوٗتاہ تۄہہِ یاد آسہِ، یِم چھِ لیکھٕنۍ۔ Objects in rest and motion. مقصد سون چھُ یہِ کہِ کٕم چیٖز چھِ ریسٹَس منٛز چھِ، کٕم چھِ موشنَس منٛز۔ ریسٹَس منٛز گٔے تِم چیٖز یِم نہٕ پننہِ جایہِ ترٛاوَن کینٛہہ۔ موشن گٔے تِم چیٖز یِم زَن پنٕنۍ جاے بدلاوَن۔ ہاوُس، یہِ چھُ آسان أکِس جایہِ، یہِ گوٚو ریسٹَس منٛز۔ ٹیبٕل آسان چھُ أکِس جایہِ، یہِ روزِ ریسٹَس منٛز، یہِ چھُنہٕ ڈَلان پانہٕ کینٛہہ یوٚتام نہٕ أسۍ ڈالون۔ کلاک چھِنہٕ ڈَلان کینٛہہ یوٚتام نہٕ أسۍ ڈالون۔ سٹون ڈَلہِ نہٕ توٚتام کینٛہہ، کٔنۍ ڈَلہِ نہٕ توٚتام کینٛہہ یوٚتام نہٕ أسۍ ڈالون۔ اے فلایِنٛگ بٲرڈ، یہِ چھِ موشنہِ منٛز، کیٛازِ یُس زَن یہِ ژٔر آسہِ یا ہٲر آسہِ یا کانٛہہ تہِ وُڑوُن جانوَر، یہِ چھُنہٕ أکِس جایہِ بیٚہوان زٕہٕنۍ۔ یہِ چھُ آسان ہمیشہِ کران فلاے، یعنی کہِ یہِ چھُ موشنہِ منٛز۔ Second hands of the clock, یعنی کہِ یُس زَن گرِ ہٕنٛز سٕژَن آسان چھِ، سیکنڈ ہینڈ، سیکنڈ واجہِ سٕژَن، سُہ چھُنہٕ بیٚہوان أکِس جایہِ کینٛہہ، سُہ چھُ آسان کنٹِنیوٗ پَکان، ییٚتہِ زَن گٔر آسہِ، سیٚل آسٮ۪س تَتہِ یا بجلی پٮ۪ٹھ آسہِ گٔر پَکان، سُہ رُکہِ نہٕ زٕہٕنۍ۔ A running train, a running dog, اکھ ہوٗن یُس زَن یہِ ہسا یہِ دورٕ چھُ کران، دورٕ دورٕ چھُ کران، یعنی نَژان چھُ ہورٕ یورٕ، یہِ چھُ موشنہِ منٛز۔ اگر سُہ بِہِتھ آسہِ، تیٚلہِ گوٚو ریسٹَس منٛز۔ اے موٗوِنٛگ کار، اکھ کار یُس زَن موٗو چھُ کران، کار یُس زَن اَکہِ جایہِ پٮ۪ٹھ درٛاے بیٚکِس جایہِ، تٔمۍ سٕنٛز پوزِشن گٔے نا چینج، جاے گٔے نا چینج۔ اگر تٔمۍ سٕنٛز جاے گٔے نہٕ چینج کینٛہہ، تیٚلہِ چھُ موشنہِ منٛز۔ اگر تٔمِس جاے گٔے چینج، تیٚلہِ گوٚو سُہ، اگر تٔمِس جاے گٔے چینج، تیٚلہِ گٔے موشنہِ منٛز۔ اگر نہٕ جاے گٔے چینج، تیٚلہِ گوٚو سُہ ریسٹَس منٛز۔ یعنی کہِ کار درٛاے، فار ایٚگزامپٕل، سانہِ سکوٗل پٮ۪ٹھ وٲژ کۄپوور، تٔمۍ کٔر نا جاے بدلٲو تٔمۍ سکوٗل پٮ۪ٹھ کۄپوور، یعنی تٔمۍ لوٚگ سُہ چھُ موشنہِ منٛز۔ Which of these are moving? Which are at rest? یِم اَسہِ چیٖز ٹیبلہٕ بغٲر پٮ۪ٹھ کَنۍ پٔرۍ اَسہِ، اَسہِ چھُ ووٚنمُت تِمو منٛز کُس چھُ موٗوِنٛگ، کُس چھُ ریسٹَس منٛز۔ How did you decide whether an object is in motion or rest? أسۍ کِتھ پٲٹھۍ ہٮ۪کو ڈِسایڈ کٔرِتھ کہِ یُس زَن یہِ چیٖز، یہِ چھا ریسٹَس منٛز کِنہٕ یہِ چھِ موشنہِ منٛز؟ أسۍ کِتھ پٲٹھۍ کَرو ڈِسایڈ، أسۍ کِتھ پٲٹھۍ نِمو یہِ ہسا یہِ فٲصلہٕ کہِ کانٛہہ چیٖز چھا موشنہِ منٛز کِنہٕ ریسٹَس منٛز؟ You might have noticed, تۄہہِ آسیو یاد یا دیان دیُتمُت، that the bird is not at the same place after some time. کہِ یُس زَن یہِ بٲرڈ آسان چھِ، یُس زَن یہِ پرِنٛدٕ آسان چھِ، یہِ چھُنہٕ آسان أکِس جایہِ بیٚہوان چھُنہٕ یہِ کینٛہہ کُنہِ وقتہٕ پَتہٕ، یعنی کہِ اگر مِنٹَس کھنٛڈَس بیوٗٹھ، پَتہٕ چھِ آسان ژوٚلمُت، أمِس چھِ آسان جاے بدلٲومٕژ۔ While the table is at the same place, ییٚلہِ زَن کہِ ٹیبٕل یُس زَن چھُ، اگر أسۍ ٹیبلَس پٮ۪ٹھ نظر ترٛاوو، یہِ آسہِ گھنٹہٕ پَتہٕ تٔتی، 2 گھنٹہٕ پَتہٕ تٔتی، صُبحَس تہِ تٔتی، توٚتام یوٚتام أسۍ ڈالون۔ On this basis you may have decided, اَتھ بیسَس پٮ۪ٹھ، اَتھ پرنسپلَس پٮ۪ٹھ، اَتھ اصوٗلَس پٮ۪ٹھ ہٮ۪کو أسۍ یہِ ؤنِتھ کہِ whether an object is at rest or in motion. اَمہِ حساب ہٮ۪کو أسۍ ؤنِتھ کہِ یُس زَن کانٛہہ چیٖز چھُ، سُہ چھا ریسٹَس منٛز کِنہٕ موشنہِ منٛز۔ Let us look at the motion of an ant closely. چلو أسۍ کَرو کٲم، أسۍ وٕچھو اَمہِ ریٚیہِ ہٕنٛز موشن یُس زَن چھِ کلوزلی، بَڑٕ کلوزلی مطلب گوٚو بَڑٕ دھیان سان۔ ایٚکٹِوِٹی 6، کیٛاہ چھُ کَرُن کٲم اَسہِ؟ Spread a large sheet of a white paper. أسۍ ترٛاوو بوٚڑ اَکھ شیٖٹ، وایِٹ پیپر، سفید پیپر ترٛاوو بوٚڑ، یِتھ پٲٹھۍ ڈرایِنٛگ شیٖٹ چھِ آسان، سُہ ڈرایِنٛگ شیٖٹ ترٛوو اَسہِ پَتھر شیٖرِتھ on the ground and keep a little sugar on it. پَتہٕ ترٛاوو کینٛہہ، تھاوو اَتھ پٮ۪ٹھ کینٛہہ کھنٛڈ، مگر چھٔکرٲیِتھ، اورٕ یورٕ کٔرِتھ چھِ سۄ چھٔکرٲیِتھ، أکِس جایہِ تھاوو نہٕ کینٛہہ، یُس زَن کھنٛڈ چھُ سُہ ترٛاوو أسۍ اَتھ سٲرسٕے چھٔکرٲیِتھ۔ تِتھ پٲٹھۍ ترٛاوو چھٔکرٲیِتھ کہِ تھوڑا، مطلب، أسۍ ترٛاوو، مطلب، اَکھ بُکا ییٚتٮ۪تھ، اَکھ بُکا ییٚتٮ۪تھ، اَکھ بُکا ییٚتٮ۪تھ، پرٛٮ۪تھ کُنہِ تھاوو بُکا بُکا أسۍ۔ Ants are likely to be attracted to the sugar and you will find many ants crawling on the sheet of the paper soon. دَپان یُس زَن آنٹس چھِ، یعنی ریٚیہِ چھِ، لایکلی، یہِ ضروٗری کَتھا، تِم گژھن اَتھ کُن اَٹریکٹ، یعنی کہِ تِمَن گژھِ أمِس اَتھ کھنٛڈَس کُن کیٛاہ، یہِ ہسا اَٹریکشَن، یعنی کہِ کٔشِش گژھٮ۪کھ، کیٛازِکہِ تِمَن چھُ کھنٛڈَس سۭتۍ بَڑٕ لگاو آسان۔ To the sugar and you will find many ants crawling on the sheet of the paper soon. تہٕ یُتھُے أکِس ریٚیہِ پَتہ لَگان چھِ، تَمہِ پَتہٕ چھِ آسان باقٕے ریٚیہِ تہِ تٔمِس پَکان سۭتۍ سۭتۍ، تہٕ تُہۍ ہیٚکِو وٕچھِتھ کہِ واریاہ ریٚیہِ یُس زَن چھِ، تِم آسان اَتھ شیٖٹَس پٮ۪ٹھ پَکان۔ For any one ant, فرض أسۍ کَرو اَکھ زَن ریٚیہِ نِمو أسۍ، try and make a small mark with a pencil near its position when it has just crawled onto the sheet of paper. Figure 10.11. دَپان، أسۍ نِمو کٲم، چوٗنٛکہِ أسۍ نِمو اَکٕے ریٚیہِ ہٕنٛز کَتھ کَرو أسۍ۔ پَتہٕ کَرو کوٗشِش کہِ أمۍ سٕنٛز پوزِشَن کیٛاہ چھِ۔ أسۍ کَرو کٲم، make a small mark with a pencil. أسۍ نِمو اَکھ پٮ۪نسَل اَکھ، پَتہٕ ترٛاوو اَکھ نِشان۔ کَتٮ۪تھ ترٛاوو؟ Near its position when it has just crawled to the sheet. یُتھُے یہِ اَتھ شیٖٹَس پٮ۪ٹھ کھٔژ، پیپر کِس شیٖٹَس پٮ۪ٹھ کھٔژ، ییٚمہِ ساتہٕ یہِ کھٔژ، تَتہِ پٮ۪ٹھ ترٛاوو اَکھ نِشان أسۍ۔ اچھا، ٹھیٖک۔ Keep marking its position after few seconds as it moves along on sheet of paper. اَمہِ پَتہٕ کَرو کٲم، أسۍ وٕچھو لگاتار یُتھُے یوٗتاہ پَکہِ، کَپٲرۍ کَپٲرۍ، کَتھ جایہِ جایہِ رُکہِ تھوڑا تھوڑا، تَتھ تانۍ ترٛاوو أسۍ بیٛاکھ نِشان، یعنی کہِ أسۍ گژھو نِشان ترٛاوان ترٛاوان، ییٚلہِ یہِ برٛونٛہہ کُن پَکان پَکان گژھِ۔ After some time, shake the paper free of the sugar and the ants. اَمہِ پَتہٕ کَرو کٲم، یُس زَن یہِ پیپر چھُ اَسہِ نیُمُت، یُس زَن اَسہِ پیپر اوس نیُمُت، یُس زَن یہِ پیپر چھُ، یہِ فار ایٚگزامپٕل، یَتھ منٛز ترٛوو اَسہِ کھنٛڈ، ییٚتٮ۪تھ ترٛوو کھنٛڈ، ییٚتٮ۪تھ ترٛوو کھنٛڈ، ییٚتٮ۪تھ ترٛوو کھنٛڈ، ییٚتٮ۪تھ، یَپٲرۍ، یَپٲرۍ سٲرسٕے ترٛوو کھنٛڈ۔ پَتہٕ ریٚجہِ چھِ یا یَپٲرۍ کِنۍ، پَتہٕ گٔے ییٚتٮ۪تھ، پَتہٕ یَپٲرۍ، پَتہٕ یَپٲرۍ، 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 پَتہٕ چھِ ییٚتٮ۪تھ، یَپٲرۍ، پَتہٕ چھِ ییٚتٮ۪تھ، یَپٲرۍ، یَپٲرۍ، یَپٲرۍ یہِ گٔے، تَپٲرۍ، تَپٲرۍ ترٛاوو أسۍ نِشان أسۍ۔ پَتہٕ کَرو کٲم، اَمہِ پَتہٕ کَرو کٲم، یُس زَن یہِ پیپر چھُ، یہِ دٕنو، اَتھ، یِم کھنٛڈٕ پھٔلۍ چھِ، یِم تہِ وَسَن بۄن تہٕ ریٚجہِ تہِ وَسَن بۄن۔ تہٕ یَپٲرۍ، یَپٲرۍ اَسہِ نِشان اوس تھوٚومُت، کیٛاہ چھُ کوٚرمُت؟ یَپٲرۍ، یَپٲرۍ اَسہِ نِشان اوس ترٛوومُت، کَرو تہِ وۄنۍ join. Connect the different points you have marked. یَپٲرۍ، یَپٲرۍ یہِ ریٚج ٲس پٔچمٕژ، تَتہِ یَپٲرۍ، یَپٲرۍ نِشان ترٛوو أسۍ، تِم کَرو وۄنۍ کَنیکٹ، یعنی جُڑاوو یِم پویِنٛٹٕس۔ وِد ایروز، ایرو یعنی کہِ کَپٲرۍ گٔے، گۄڈٕ کَپٲرۍ گٔے۔ فِگر سَمجھاوٕ بہٕ تۄہہِ وۄنۍ، کِتھ پٲٹھۍ چھِ أمۍ ہوومُت۔ To show direction in which the ant was moving, کَپٲرۍ کَپٲرۍ ٲس یہِ ریٚج پَکان۔ Each point you have marked shows where the ant moved to, یعنی کہِ پرٛٮ۪تھ کانٛہہ پویِنٛٹ زَن چھُ، سُہ ہایہِ کہِ ریٚج کَپٲرۍ کَپٲرۍ پٔچ۔ In intervals of a few seconds, کینٛہہ کینٛہہ ٹایمہِ پَتہٕ، یعنی کہِ 1 سیکنڈ پَتہٕ یا 2 سیکنڈ پَتہٕ یا 3 سیکنڈ پَتہٕ۔ وٕچھ تہٕ بیٹا، وٕچھ تہٕ بیٹا، یہِ چھِ کٔرمٕژ کٲم، یہِ چھِ اَکھ وایِٹ پیپر، یہِ چھِ موشن آف اے آنٹ وٕچھان أسۍ، یَپٲرۍ چھِ یِم زَن یہِ پھٔلۍ، یِم چھِ کھنٛڈٕ پھٔلۍ۔ ییٚلہِ آنٹ گۄڈٕنیتھٕے اٮ۪نٹَر گٔے، کھٔژ یہِ شیٖٹَس پٮ۪ٹھ، ترٛوو اَسہِ ییٚتٮ۪تھ اَکھ نِشان، چھِ حظ ٹھیٖک؟ پَتہٕ کیٛاہ سا گٔے یَپٲرۍ، ترٛوو ایرو، پَتہٕ ووت ییٚتٮ۪تھ، اَتہِ اوس کھنٛڈٕ پھوٚل اَکھ، پَتہٕ چھِ پَکان برٛونٛہہ کُن یَپٲرۍ کِنۍ، پَتہٕ یَپٲرۍ کِنۍ، چھِ حظ ٹھیٖک؟ ترٛوو بیٛاکھ ایرو، پَتہٕ آس ییٚتٮ۪تھ، پَتہٕ گٔے تھوڑا یور کُن، مگر پَتہٕ آے واپَس، پَتہٕ چھِ بیٚیہِ برٛونٛہہ کُن یِتھ پٲٹھۍ۔ یعنی کہِ یَپٲرۍ یَپٲرۍ یہِ آنٹ گٔے، یہِ ریٚج گٔے، تَپٲرۍ تَپٲرۍ چھِ أسۍ ترٛاوان نِشان۔ Motion seems to be some kind of a change in the position of an object with time, just isn't it? دَپان موشن مطلب گوٚو اَکہِ قٕسمٕچ چینج، یُس زَن تبدیٖلی چھِ یِوان پُزِشن منٛز، یعنی کہِ جایہِ منٛز، آف این اوبجیکٹ۔ ییٚمہِ ساتہٕ أکِس اوبجیکٹ سٕنٛدِس پُزِشن منٛز، یعنی یُس زَن جاے چھِ، ییٚلہِ تٔمِس جاے بدلی گژھِ، سُے گوٚو اَصلی موشن۔ کیٛاہ سا گوٚو نا یہِ موشن اَصلی؟ آ، یِہوٚے گوٚو اَصلی موشن۔ اِن ایٚکٹِوِٹی 5، یُس زَن پٔتِم ایٚکٹِوِٹی، یہِ ایٚکٹِوِٹی 6، پٔتِم ایٚکٹِوِٹی ٲس کیٛاہ؟ یہِ چھِنہ 6 کیٛاہ؟ یہِ چھِ ایٚکٹِوِٹی 6، پٔتِم ٲس ایٚکٹِوِٹی 5۔ کیٛاہ وَنان چھِ؟ In activity 5, where did you place objects like a clock? دَپان، پٔتمہِ ایٚکٹِوِٹی زَن کٔر اَسہِ، پَتہٕ کیٛاہ چھُ ٹیبٕل، ییٚکیٛاہ یہِ ٹیبٕل زَن چھُ، أسۍ کوٚر اَسہِ، ییٚکیٛاہ یہِ ٹیبٕل زَن چھُ، یہِ چھُ بَنان اَسہِ ٹیبٕل، یہِ چھُ ٹیبٕل 10.4۔ دَپان وۄنۍ چھِ دَپان اَتھ ٹیبلَس منٛز کیٛاہ کوٚروٕ تۄہہِ؟ کلاک کَتہِ تھٲوٕن تۄہہِ؟ سِوِنٛگ مِشیٖن کَتھ جایہِ تھٲوٕن؟ اِلیکٹِرٛک فین کَتہِ تھووُن؟ In your grouping of objects، یعنی کہِ تۄہہِ تھاوان یہِ موشنہِ منٛز کِنہٕ ریسٹہِ منٛز؟ Are these objects moving from one place to other place? کیٛاہ سا یِم سٲری چیٖز چھا اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ پَکان؟ وٕچھ سا، گٔر چھِنہٕ پَکان اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ کِہیٖنۍ۔ سِوِنٛگ مِشیٖن، یعنی کہِ پَلو سُوٕنۍ مِشیٖن چھِنہٕ اورٕ یورٕ پَکان کِہیٖنۍ۔ اِلیکٹِرٛک فین چھُنہٕ اورٕ یورٕ پَکان کِہیٖنۍ۔ اس لیے یِم ترٛٮ۪نوَے چیٖز گٔے اِن ریسٹَس منٛز۔ کیٛازِکہِ تۄہہِ چھُو وَنان یہِ، are these objects moving from one place to another place؟ کیٛاہ سا یِم گٔے اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ؟ نہ، یِم گٔے نہٕ کِہیٖنۍ۔ Now, do you notice movement in any of their parts? کیٛاہ سا تۄہہِ وٕچھا یِہِنٛدٮ۪ن حِصَن منٛز کانٛہہ تہِ موشن؟ آ، فین اوس پَکان، گَرِ ٲسۍ یِم، گٔر تہِ ٲسۍ یِم سٕژنہِ پَکان، تہٕ بیٚیہِ کیٛاہ اوس؟ کلاک، آ، یُس زَن یہِ پَلو چھُ مِشیٖن چھِ، تَتھ تہِ اوس سُہ، ییٚمہِ سۭتۍ پَلو سُوان، سُہ رِنٛگ ہِش آسان، سُہ نَژان، سُہ تہِ اوس پَکان، مگر مِشیٖن ٲس نہٕ پنٛنہِ جایہِ ڈَلان کینٛہہ۔ The blades of the fan or the blades of a clock, hands of a clock. دَپان فینٕکۍ بلیڈٕس، یعنی کہِ پَکھٕ، بلیڈٕس وَنان پَکھٕ، فینچہِ پَکھٕ، یِم آسہٕ پَکان۔ Blades, hands of a clock, گَرِ ہِنٛدۍ یِم، یہِ ہسا یہِ، سٕژنہِ، تِم ٲسۍ پَکان۔ How are they moving? یِم کِتھ پٲٹھۍ ٲسۍ پَکان؟ Is their movement similar to that of a train? کیٛاہ سا یہِ موٗو چھا سُے یِتھ پٲٹھۍ ٹرین چھِ؟ نہ، ٹرین ییٚلہِ موٗو کَرِ، یہِ چھُ پوٗرٕ کَران move. Let us now look at some types of motions to help us understand these differences. In next class منٛز پَرو أسۍ کہِ کُس کُس ڈِفرنٹ ٹایپس آف موشنز چھِ۔ ٹھیٖک بیٹا گوٚبریا، بِہِو خۄدایَس حوالہٕ، کٔرِو محنت تہٕ تھٲیِو یہِ اَصٕل پٲٹھۍ یاد، یَتھ جایہِ نہٕ سَمجھ یِیو، تَتھ جایہِ ؤنۍزیو مےٚ۔